آو اکھ شخصا زٕ اوٗنٹ ہٮ۪تھ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژادرِ مبارک شانہ مبارکن پٮ۪ٹھ رسول اللہ صلی اللہ علیہ وسلم۔ یہِ شخص چھُ ژادرِ مبارکس لمان۔ امہِ پتہٕ چھُ سوال کران رسول اللہ صلی اللہ علیہ وسلم، مےٚ دِیِو نمن دۄن اوٗنٹن پٮ۪ٹھ مال، یہِ مال نہ چھُ چون، نہ چھُ چٲنِس والدٕ سُنٛد یا رسول اللہ صلی اللہ علیہ وسلم۔ طریٖقہٕ وٕچھِو، ژادرِ مبارکس لوٚمُن، پتہٕ کُس کلام کوٚرُن؟ مےٚ دِ نۄمن دۄن اوٗنٹن پٮ۪ٹھ مال، یہِ مال نہ چھُ چون، نہ چھُ چٲنِس مٲلۍ سُنٛد، اے محمد صلی اللہ علیہ۔ اللہ اکبر۔ کینٛہہ پٔہر گٔژھِتھ أمِس چھُ جواب دِوان محمد عربی صلی اللہ علیہ، یُتھ ژےٚ مےٚ سۭتۍ سلوٗک کوٚرُتھ، اَمیُک قصاص چھُے دیُن، اَمیُک بدلہٕ ہیٚیہِ رسول کریم صلی اللہ علیہ۔ دوٚپُن، بہٕ نہ حض ہٮ۪کَے بدلہٕ دِتھ۔ نبی چھُس بیان کران، بہٕ ہٮ۪مَے بدلہٕ۔ بہٕ نہ حض ہٮ۪کَے بدلہٕ دِتھ۔ نبی چھُس بیان کران، بہٕ دِمَے، بہٕ ہٮ۪مَے بدلہٕ۔ بہٕ نہ حض ہٮ۪کَے بدلہٕ دِتھ۔ کیٛازِ؟ ژےٚ چھِ حض پتہ کیٛازِ؟ لأنک لا تکافی بالسیئة السیئة۔ مےٚ چھَنہ پتہ ژٕ کتہِ حض چھُکھ بُرٲیی بُرٲیی سۭتۍ جواب دِوان یا رسول اللہ صلی اللہ علیہ وسلم۔ مسکراہٹ کٔرٕس جناب محمد رسول اللہ۔ صحابہ، ییٚمۍ سٕنٛدۍ یِم اوٗنٹ کٔرِوُکھ فُلی لوڈڈ، فُل کٔرِوُس لوڈ۔ أکِس پٮ۪ٹھ آو جو تھاونہٕ، بیٚیِس پٮ۪ٹھ آیہِ کھٔزٕر تھاونہٕ، اور یہِ صاحب آو روانہٕ۔ چھُ کردار، چھُ اخلاق، چھُ اخلاق۔ انک لعلی خلق عظیم۔ اور أتھۍ کردارس اوس پتہٕ مشتاق کشمیری علیہ رحمت تعریف کران۔ وٕچھ کیٛاہ اوس ونان؟ دَپان، تِم چھِ قرآنس شرح، قرآن وٮ۪ژھناوان تِمن۔ عائشہ، کیُتھ کردار رسول رحمتس صلی اللہ علیہ وسلم۔ سۄ کران بیان، دپان قرآن، یعنی قرآن چھُ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم چھِ قرآنس شرح، قرآن وٮ۪ژھناوان تِمن۔ حسنِ تقدیرٕچ کتابا رحمت للعالمین۔ حسنِ تقدیرٕچ کتابا رحمت للعالمین۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا والنساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تعالى في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وعد الله المؤمنين والمؤمنات جنات تجري من تحتها الأنهار خالدين فيها ومساكن طيبة في جنات عدن ورضوان من الله، ورضوان من الله أكبر، ذلك هو الفوز العظيم. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم انصرنا على القوم الكافرين. اللهم انصرنا على القوم المشركين. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المؤمنين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. سیٖنس اندر چھُ توحیٖد، دیٖنس کٔرِو مُبارک۔ سیٖنس اندر چھُ توحیٖد، دیٖنس کٔرِو مُبارک۔ اَمہِ اَمہِ کُے چھُ پوٗرٕ تاکِہیٖن۔ دیٖنس کٔرِو مُبارک، اَمہِ کُے چھُ پوٗرٕ تاکِہیٖن۔ دیٖنس کٔرِو مُبارک۔ اے مومن ہُنر ور، ہر سوز بر نظر کر۔ اے مومن ہُنر ور، ہر سوز بر نظر کر۔ حٲکِم چھُ پان داور، دیٖنس کٔرِو مُبارک۔ حٲکِم چھُ پان داور، دیٖنس کٔرِو مُبارک۔ اَمہِ کُے چھُ پوٗرٕ تاکِہیٖن۔ دیٖنس کٔرِو مُبارک۔ جنت چھُ نیک کارن تِمنٕے چھُ حوٗر پرٛارن۔ جنت چھُ نیک کارن تِمنٕے چھُ حوٗر پرٛارن۔ انور ونان چھُ یارن، دیٖنس کٔرِو مُبارک۔ انور ونان چھُ یارن، دیٖنس کٔرِو مُبارک۔ سیٖنس اندر چھُ توحیٖد، دیٖنس کٔرِو مُبارک۔ تمام تعریف، حمد و ثنا، بزرگی، برتری خالقِ کائناتس کُن۔ حمد و ثنا پتہٕ ٲسِن درود و سلام بر ذاتِ اقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم تسلیما کثیرا کثیرا۔ سورہ توبہس اندر چھِ یہِ آیت، یۄس مےٚ آیت تۄہہِ برونٛٹھ کنہِ تلاوت کٔر، وعد الله المؤمنين والمؤمنات، وعدٕ کوٚر مومن مردن تہٕ مومن مستوراتن سۭتۍ پروردگارن۔ کمیُک وعدٕ؟ جنات تجری من تحتها الانہار۔ تمہِ جنتُک وعدٕ یتھ جنتس منٛز نہر آسن پکان۔ خالدین فیہا ومساکن طیبۃ فی جنات عدن۔ یتھ جنتس منٛز تِم ہمیشہِ ہمیشہِ خٲطرٕ روزن، یتھ جنتس منٛز تِم پُرسکیٖن تہٕ سدا بہار زندگی گُزارن۔ اور ورضوان من اللہ اکبر، ساروی کھۄتہٕ بوٚڑ انعام، ساروی کھۄتہٕ بٔڑ عظمت، ساروی کھۄتہٕ بٔڑ نعمت رب العالمین سٕنٛدِ طرفہٕ مومنن خٲطرٕ یِہوٚے، ورضوان من اللہ، رب چھُ تِمن رٲضۍ، رب گژھِ تِمن رٲضۍ۔ ذلك هو الفوز العظيم۔ اور رب سٕنٛز رضامندی، یِہوٚے چھو بٔڑ کامیٲبی۔ ذلك الفوز العظيم، یہِ چھِ بٔڑ کامیٲبی۔ کۄس؟ رب سٕنٛز رضامندی۔ زندگین چھِ زٕ قٕسم۔ قرآن و سنتُک مطالعہ کٔرِتھ اَسہِ یی فِکرِ تاران، اکھ زندگی گٔے عارضی زندگی، بیٛاکھ زندگی ابدی زندگی۔ عارضی زندگی، ٹیمپریری بیسس پٮ۪ٹھ، یۄس نہٕ ہمیشگی ہٕنٛز زندگی چھِ کینٛہہ۔ یتھ زندگی منٛز اکھ انسان اگر محنت کرِ، یتھ زندگی منٛز اکھ انسان اگر مشقت کرِ، یتھ عارضی زندگی منٛز اگر انسان اعمال صالحات کرِ، ابدی زندگی کرٮ۪س آباد ذات ذوالجلال حضرت اللہ جل شانہ۔ یہِ گٔے عارضی زندگی۔ کم کینٛژن دۄہن چھِ أسۍ یتھ دُنیاہس منٛز۔ یِم ییٚمہِ دُنیا درٛاے، تِم تہِ روٗدۍ کم کینٛژھا قلیل وقتس یتھ دُنیاہس منٛز۔ أسۍ تہِ چھِ کم کینٛژھا قلیل وقتس یتھ دُنیاہس منٛز۔ اور یِم اسہِ پتہٕ یِن، تِمن تہِ آسہِ کم کینٛژھا۔ بہرحال، ہمیشگی ہٕنٛز زندگی چھِ ابدی زندگی۔ وۄنۍ چھُ کامیاب سُہ، ییٚمِس ابدی زندگی تٔج آباد کرٕنۍ مُسلمانو۔ ابدی زندگی گٔے جنت، مومنن خٲطرٕ جنت، مومنن خٲطرٕ یہِ انعام۔ یہِ عارضی زندگی، یہِ چھُ زندگی ہُنٛد اکھ سفر، نہ کہِ منزل۔ مگر ابدی زندگی چھِ سٲنۍ منزل، ابدی زندگی چھُ سون مقام۔ اور سٲنۍ کوٗشِش چھِ یِہوٚے، سٲنۍ سعی گٔژھ آسٕنۍ یِہوٚے، سٲنۍ محنت گٔژھ آسٕنۍ یِہوٚے، أسۍ گژھو اتھ ابدی زندگی منٛز خیر و عافیت سان واتٕنۍ، اے مُسلمان۔ خیر و عافیت گوٚو جنت۔ خیر و عافیت گوٚو سُہ انعام رٹُن، ییٚمہِ انعامُک مومن مردن تہٕ مومن مستوراتن سۭتۍ وعدٕ چھُ کوٚرمُت ذات ذوالجلال حضرت اللہ جل۔ انعام کیٛاہ چھُ؟ سۄ جوٲنی یتھ نہٕ زانٛہہ بُڑھاپا، جنتٕچ زندگی۔ سۄ جوٲنی یتھ نہٕ زانٛہہ بُڑھاپا، سُہ صحت یُس نہٕ زانٛہہ بِگڑِ، ہمیشہِ صحت، زٕہٕنۍ بیمار۔ یہِ ژھارو تہِ آسہِ موٗجوٗد۔ پریشٲنی، تھکاوٹ، غم، ہم، امیُک آسہِ نہٕ نیبو نِشانٕے، اے مُسلمانو۔ اور یہِ زندگی کۭژاہ عظیٖم زندگی، حاجتِ بشریتٕچ تہِ پیٚیہِ نہٕ ضروٗرت أکِس مومنس جنتس منٛز۔ فرمووُکھ، یہِ سورُے آسہِ، یہِ پروسیس، یہِ اَسہِ ییٚتہِ چھُ گژھان، اَسہِ چھِ پٮ۪وان حاجتِ بشریتٕچ ضروٗرت۔ مگر مومن مردہ، مومن مُسلمانہ، مومن مستورات، یُتھُے ژےٚ جنت دی پروردگار، ژےٚ آسی عٲرق یِوان، اَمے ذٔریعہٕ آسی پروسیس کمپلیٖٹ کران ذات ذوالجلال حضرت اللہ، اور اتھ عٲرقس آسہِ مُشکہِ معطر یِوان۔ یِتھے کٔنۍ مُسلمانو، أسۍ چھِ ییٚتہِ بوزان، یوسف علیہ الصلوۃ والسلامس اوس حُسن، دُنیہُک نٮ۪صٕف حُسن۔ أکِس مومن مردس یُتھُے حُسنا گژھِ عطا، أکِس مومن مستورات یُتھُے حُسنا گژھِ عطا۔ أسۍ چھِ بوزان آدم علیہ الصلوۃ والسلامس چھُ اوسمُت یُتھ قد، مگر یُتھُے أکِس مُسلمانس یِہوٚے قد کرِ عطا پروردگار۔ أسۍ چھِ بوزان حضرت ایوب علیہ الصلوۃ والسلامس چھُ اوسمُت یُتھ دِلہِ مُبارک، ییٚلہِ یُتھُے دِلہِ مُبارک کرِ أکِس جنتیَس عطا ذات ذوالجلال حضرت اللہ جل شانہ۔ واقعی سۄ زندگی چھِ کامیاب زندگی، واقعی جنت چھُ عظیٖم نعمت۔ اور اَمے عظیٖم جنتٕچ بار بار ضمانت دِوان پروردگار، بار بار ضمانت دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ پننِس خطبس منٛز کرٕ بہٕ صرف ترٛےٚ عملہٕ تِم بیان، یِم عملہٕ کرنہٕ سۭتۍ سٲنۍ پیغمبرن کوٚر بیان، دوٚپُن، یِم ترٛےٚ عمل کرن والہِ جنتٕچ ضمانت چھُ دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر وٕنکٮ۪ن وقتٕچ حکوٗمت کرِ اعلان، یا کانٛہہ منسٹر صٲبا یی لجنس منٛز، پتہٕ کرِ لجن کٮ۪ن مُسلمانن اعلان، دپٮ۪کھ، روٗزِو سا 24 گھنٹے فاقے، نہ چھُ کھیوٚن کینٛہہ، نہ چھُ چیوٚن کینٛہہ، فرنٹس میلہِ فلٲنۍ جایہِ باے پاسس پٮ۪ٹھ 10 10 مرلہٕ زٔمیٖن۔ کُس بَرِ ترٛیش ٲسس؟ کُس کھیٚیہِ کینٛہہ، کُس چیٚیہِ کینٛہہ؟ وقتٕچ حکوٗمت چھِ اعلان کران، وقتُک حٲکِم چھُ اعلان کران، منسٹر صٲب چھُ اعلان کران، یُس ہسا 24 گھنٹن کھٮ۪ن چٮ۪ن ترٛایہِ، تٔمِس میلہِ فلٲنۍ جایہِ فرنٹس زٔمیٖن۔ اللہ اکبر، اللہ اکبر۔ یہِ گٔے دُنہِچ حکمرٲنی، یہِ گٔے دُنہِچ ضمانت۔ ییٚلہِ ضمانت آسہِ دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ دُنیاہَس منٛز، تۄہہِ چھُ الگ مزاج، مےٚ چھُ الگ مزاج، تُہٕنٛز راے چھِ الگ، میٲنۍ راے چھِ الگ۔ اَسہِ چھُ پانہٕ ؤنۍ اختلاف رایَن منٛز آسان، اَسہِ چھُ پانہٕ ؤنۍ مسٲیلن منٛز اختلاف آسان، مگر اختلاف آسنہٕ کہِ باوجوٗد چھُنہٕ اَسہِ اجازت اکھ أکِس تُلہو گردن، لڑٲے کرو، جھگڑٕ کرو۔ ضمانت دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، "أنا زعيم ببيت في ربض الجنة لمن ترك المراء وإن كان محقا۔" ہے، بہٕ چھُسو ضمانت دِوان، جنتس منٛز میلوٕ فرنٹس مکان۔ اللہ اکبر۔ بہٕ چھُس ضمانت دِوان، جنتس منٛز میلہِ تٔمِس فرنٹس مکان۔ کٔمِس حض؟ یُس حقس پٮ۪ٹھ اوس، یُس پوٚز اوس ونان، امہِ باوجوٗد اوس پنُن جھگڑٕ أتنسٕے تراوان۔ حقس پٮ۪ٹھ اوس، حقس پٮ۪ٹھ آسنہٕ کہِ باوجوٗد پتہٕ اوس نہٕ لڑٲے کران۔ ہے، بہٕ لگہٕ نہٕ لڑاے۔ جنتٕچ ضمانت چھُس دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ لڑٲے چھِ اکھ موٚکُر اکھ چیٖزا اکھ مُسلمان۔ کینٛژن لُکن چھُ عادت، تِم چھِ تھٮ۪کان، تِم چھِ فخر کران، پتہٕ چھِ تِم فخرن ونان، "ژےٚ چھِنہٕ پتہ بہٕ کمہِ خاندانُک چھُس"، أسۍ چھِنہٕ پتہٕ یَلہٕ تراوان۔ جھگڑٕ کوٚر ناپسند پروردگارن، جھگڑٕ کوٚر ناپسند جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس یہِ جھگڑٕ چھُ نا، لڑٲے چھےٚ نا، تھپھ مِلناوٕنۍ چھےٚ نا، یہِ چھُ واریاہن فتنن ہُنٛد اکھ مجموعہ۔ یُتھُے لڑٲے وٕچھِو تُہۍ کُنہِ جایہِ گژھان، اتٮ۪ن آسہِ لیکھ تہِ۔ اتٮ۪ن آسہِ لیکھ تہِ۔ لڑٲے وٕچھِو کُنہِ جایہِ گژھان، اتٮ۪ن آسہِ تہمت تہِ۔ لڑٲے وٕچھِو کُنہِ جایہِ گژھان، اتہِ آسہِ خوٗن تہِ۔ لڑٲے آسہِ کُنہِ جایہِ گژھان، اتہِ آسہِ قتل تہِ۔ یہِ چھُ اکھ مجموعہ۔ اور یہِ چھُ اکھ اصوٗل دُنیاہُک۔ جہاں گالی ہوگی، وہاں گولی ہوگی۔ لڑٲے چھُ موٚکُر اکھ چیٖز اکھ۔ اَوٕ موٗجوٗب یُتھُے تُہۍ سٔنِو، ییٚمہِ ساتہٕ حٲج صٲب چھُ حج کرنہِ گژھان، حج کِژھ عظیٖم نعمت چھِ، حج کِژھ عظیٖم عمل چھِ۔ فرمووُکھ، حج کرن وٲلِس چھُ یی، زن چھُ ماجہِ نوٚو زٮ۪وان، یعنی مغفرت چھُس کران پروردگار۔ یژھِنۍ یتھ جماعتس حجُک اعمال، حجٕکۍ اعمال چھِ زبردست اعمال، حجس منٛز چھِ محنت۔ اللہ اکبر۔ حٲجِس کران نصیحت پروردگار، حج کرن والہِ، وۄنۍ یوٚژھمے ژےٚ حج کرُن، زبان کٔرۍ زِ نہٕ غلط استعمال، میٲنۍ نافرمٲنی کٔرۍ زِ نہٕ کینٛہہ، بیٚیہِ جھگڑٕ کٔرۍ زِ نہٕ کینٛہہ۔ تُہۍ وٕچھِو، نافرمٲنی چھِ واریاہ۔ مثلاً، اَپُز وَنُن تہِ چھِ نافرمٲنی، حرام کھیوٚن تہِ چھُ نافرمٲنی، بدکٲری تہِ چھِ نافرمٲنی۔ نافرمٲنین چھِ واریاہ قٕسم، مگر رۄبن کیٛاہ کوٚر تذکر؟ نافرمٲنی کٔرۍ زِ نہٕ کینٛہہ، جھگڑٕ کٔرۍ زِ نہٕ کینٛہہ۔ کیٛاہ کران بیان پروردگار؟ سورہ بقرہ۔ فرمووُکھ، الحج أشہر معلومات۔ حجٕکۍ ایام چھُو تۄہہِ معلوم، حجٕکۍ ایام چھُ تۄہہِ پتہ۔ فمن فرض فیہن الحج فلا رفث ولا فسوق۔ زبٲنۍ کٔرۍ زِ نہٕ کانٛہہ غلط کلمہٕ، میٲنۍ نافرمٲنی کٔرۍ زِ نہٕ۔ ولا جدال فی الحج، حجس منٛز روٗزِ نہٕ جھگڑٕ کرن وول۔ ییٚمۍ جھگڑٕ ترٛوو، حقس پٮ۪ٹھ اوس، مگر جھگڑٕ چھُ یَلَے ترٛاوان، جنتٕچ ضمانت چھُس دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَکہِ دۄہ کوٚر جنتُک تذکر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ صدقہٕ کرن والٮ۪ن کرِ بابُ الصدقہ آلو، ول سا یپٲری گژھِ داخلِ جنت۔ بابُ الریان کرِ روزدارن آلو، ول گژھ یپٲری داخلِ جنت۔ ذکر کرن والٮ۪ن کرِ اکھ دروازٕ آلو، لا حول ولا قوة الا باللہ، ول سا یپٲری گژھ داخلِ جنت۔ مگر میون صدیق، مگر میون صدیق ابو بکر رضی اللہ تعالیٰ عنہ، ٲٹھوے دروازو گژھِ آلو، یپٲری گژھِ داخلِ جنت اے ابو بکر رضی اللہ تعالیٰ عنہ۔ صحیح بخاری، 3600۔ ابو درداء کرن بیان رضی اللہ تعالیٰ، دپان ژاو ابو بکر صدیق رضی اللہ تعالیٰ عنہ، ییٚمہِ آیہِ چھَنہٕ کٔرمٕژ پننِس لباسس اَکہِ اَتھٕ تھپھ۔ یعنی یہِ چھُ فکرِ تران کیٛاہ تام مسلہٕ چھُ گوٚمُت۔ بیان کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ابو درداء، مےٚ چھُ باسان چون بوے چھُ آمُت کٔمِس تام سۭتۍ لڑٲے ژھٕوِتھ، یعنی شاید چھُ جھگڑٕ کوٚرمُت ابو بکر رضی اللہ تعالیٰ عنہ۔ سلام چھُ کران حضرت ابو بکر صدیق رضی اللہ تعالیٰ۔ اہن حض یا رسول اللہ صلی اللہ علیہ، مےٚ حض گوٚو زبٲنہِ منٛز تیزر حضرت عمر ابن الخطاب رضی اللہ تعالیٰ۔ پتہٕ یہِ نہٕ کینٛہہ، تٔمِس پرٛژھ حض، تٔمِس حض چھے غلطی، نہ، مےٚ حض کوٚر تیزر، مےٚ حض چھِ غلطی، مےٚ حض منجے وۄنۍ تٔمِس معٲفی، سُہ نہٕ حض مےٚ معافی کران یا رسول اللہ صلی اللہ علیہ وسلم۔ رسول صلی اللہ علیہ وسلم چھِ جواب دِوان، یغفر اللہ یا ابا بکر، یغفر اللہ ابا بکر، یغفر اللہ یا ابا بکر۔ ترٛیٚیہِ لٹہِ کوٚرُس بیان، رۄب کٔرنے معاف، رۄب کٔرنے معاف، رۄب کٔرنے معاف، ہے ابو بکر رضی اللہ تعالیٰ عنہ۔ کتہِ سٲنۍ دِل؟ فرمووُکھ، میانہِ اُمتُک رحم دِل چھُ حضرت ابو بکر صدیق رضی اللہ تعالیٰ۔ وۄنۍ وٕچھ ژٕ کردار، وۄنۍ وٕچھ ژٕ اخلاق۔ اورٕ ژاو حضرت عمر رضی اللہ تعالیٰ عنہ۔ اندر یُتھُے ژاو، ابو بکر صدیق گوٚو کۄٹھٮ۪ن پٮ۪ٹھ کھڑا۔ دوٚپُن، مےٚ حض چھے غلطی یا رسول اللہ۔ یہِ چھُ بہادری۔ بہادری کتہِ گٔے ہُہ؟ لورِ تُلو۔ بہادری کتہِ گٔے تہِ؟ ایٚکسیپٹ کر سا۔ یُتھُے اورٕ ژاو عمر رضی اللہ تعالیٰ عنہ، تھر تھر ژاے ابو بکر صدیقس، گۄڈنیتھٕے ژھُنُن مےٚ، دوٚپُن، مےٚ حظ چھِ غلطی یا رسول اللہ۔ چھا، مطلب، اَسہِ چھا، مےٚ چھا، بہٕ کَرٕ پَنٕنۍ کَتھ، نہ حظ، کِہیٖنۍ حظ لَبنہٕ یِوان۔ مےٚ چھا یہِ احساس، نہ حظ؟ ہنٛگ تہٕ منٛگے کوٚرکھ بیان، اللہم اجعل ابا بکر معی فی درجتی یوم القیامہ۔ ربا، ابو بکر صدیقس تہِ کٔرزِ سُے درجہٕ عطا، یُس درجہٕ کرکھ عطا جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ جھگڑٕ ترٲیِو مُسلمانو، جھگڑٕ ترٲیِو مُسلمانو۔ امام اوزاعی چھُ بیان کران، پٔرِو رحمت اللہ، فرماوان، اذا اراد اللہ بقوم شرا الزمهم الجدل۔ ییٚلہِ ہسا رب العالمین چھُ ارادٕ کران کُنہِ قومس منٛز ترٛاوو شر، تتھ قومس منٛز چھُ جھگڑٕ جدل مسلط کران تِمن پروردگار۔ تتہِ چھِ صرف لڑایے لڑایے آسان۔ مسلک لڑٲے، علماہن سۭتۍ لڑٲے، لۄکٹٮ۪ن سۭتۍ لڑٲے، بڑٮ۪ن سۭتۍ لڑٲے، اور لڑاین ہٕنٛز سکیٖم چھِ تیار گژھان۔ فرماوان امام اوزاعی رحمت اللہ علیہ، یہِ چھُ اتھ قومس رۄب سٕنٛدِ طرفہٕ شر۔ رۄب دِیِن اَسہِ لڑایو نِش نجات۔ اور أمۍ سٕے شخصس چھُ جنتٕچ ضمانت دِوان جناب محمد رسول اللہ۔ دوٚیِم شخص ییٚمِس جنتٕچ ضمانت دِژ رسول رحمتن صلی اللہ علیہ وسلم۔ کیٛاہ کوٚرُکھ بیان؟ فرمووُکھ، انا زعیم ببیت فی وسط الجنہ لمن ترک کذب و ان کان مازحا۔ یُس نہٕ مذاقس منٛز تہِ اوس اپُز ونان، تٔمِس چھُ جنتٕچ ضمانت دِوان رسول اللہ صلی اللہ علیہ وسلم۔ ہا، اکھ گوٚو لُکھ چھِ کاربارس منٛز اپُز ونان، اکھ گوٚو لُکھ چھِ رشتہٕ دٲری منٛز اپُز ونان، اکھ گوٚو لُکھ چھِ معاملاتن منٛز اپُز ونان، بیٛاکھ فرمووُکھ، یُس نہٕ مذاقس منٛز تہِ چھُ اپُز ونان، تٔمِس چھُ جنتٕچ ضمانت دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یِم اشخاص مذاقس منٛز چھِنہ اپُز آسان ونان، ہے، أمۍ تُل، اتھ چھُنہٕ کینٛہہ، مذاقس منٛز۔ یہِ آو ناقص ایمان بیان کرنہٕ، أمِس چھُنہٕ ایمان برابر۔ مطلب، تُہۍ وٕچھِو، ییٚتہِ چھِ کینٛہہ افراد، تِم چھِ سکوٗلن منٛز تہِ، یا کُنہِ جایہِ چھُ آسان کانٛہہ کلچرل پروگرام، گوٚو کھڑا، پتہٕ چھُ لُکن اسناونہٕ خٲطرٕ اپُز ونان۔ یعنی لُکھ گژھن امہِ سۭتۍ کیٛاہ؟ لُکھ گژھن اسٕنۍ۔ نبی کرن بیان صلی اللہ علیہ وسلم، أمِس مومنس، أمِس چھُنہٕ ایمان برابر، مومن چھُنہٕ۔ لُکھ کیٛاہ ونان؟ أمِس کیٛاہ ٹیلنٹ؟ یہِ چھُ ٹیلنٹڈ۔ نبی کیٛاہ فرماوان؟ مومن چھُنہٕ۔ بیان کرن حضرت ابن عامر رضی اللہ تعالیٰ عنہ، سنن ابی داؤد، سلسلۃ الصحیحس اندر، دپان عبداللہ بن عامر، لۄکُٹ بچہ اوسُس، سون گرٕ اوٚن تشریف جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ کوٚر ماجہِ آلو، گوٚبرا وَل یہِ گژھِ، گوٚبرا وَل یہِ دِمَے۔ کِنہ موج چھِ کران بچس آلو، یہِ أسۍ تہِ چھِ بچس کران رژھا کینٛژھا۔ دپان مےٚ چھِ موج کران آلو، گوٚبرا وَل بہٕ دِمَے کینٛژھا، وَل بہٕ دِمَے کینٛژھا، وَل یہِ گژھِ، ہُہ گژھِ۔ میانہِ ماجہِ کوٚر سوال جناب محمد رسول اللہ، وَن سا، ژٕ کیٛاہ دیٖہَکھ أمِس؟ ارادٕ اوس یا کینٛہہ دِنَس؟ دوٚپُن، اہن حظ، بہٕ دِمہٕ ہا أمِس کھٔزٕر یا رسول اللہ صلی اللہ علیہ وسلم۔ نبی چھُس بیان کران صلی اللہ علیہ وسلم، فرمان چھُ، کتبت علیک کذبۃ، اگر نہٕ ژٕ أمِس دیٖہَکھ، نامۂ اعمالس لیکھی اپُز ذات ذوالجلال حضرت اللہ۔ بچن سۭتۍ تہِ گوٚژھ نہٕ مذاقس منٛز اپُز ونُن۔ جھوٹ مت بولو مسلمان۔ فرمووُکھ، "ویل للذی یحدث بالحدیث لیضحک بہ القوم۔" ہے، وٲل ٲسِن سا تس، کٔمِس؟ أسۍ چھِنہٕ وَنان کٲشِر پٲٹھۍ وٲل، سہل زیٚوِ پٮ۪ٹھ وَنُن۔ وٲل چھُ، اَتھ چھِ وَنان عربی پٲٹھۍ ویل۔ یہِ چھُ جہنمٕچ سۄ وادی، یہِ چھِ جہنمٕچ سۄ گاٹھی، یَتھ نِش جہنم تہِ چھُ پناہ منٛگان۔ اللہ اکبر۔ نبی کیٛاہ کران بیان؟ صلی اللہ علیہ وسلم، یہِ ویل، یہِ وٲل، یہِ ٲسِن تس یُس مذاق، یُس اسناونہٕ خٲطرٕ چھُ لُکن اپُز ونان۔ کوٚت گژھو؟ کتہِ سون ایمان؟ کتہِ سٲنۍ اعمال؟ کتہِ سون کردار؟ اے مسلمان، ہنگ تہٕ منگے چھُنہٕ أمِس صاحبس جنتٕچ بشارت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ کتٮ۪ن چھِ اپزِ نِش بچان؟ اتھ اوس ونان راحت اندوری صٲب، اللہ تعالیٰ کٔرِن تٔمِس مغفرت، سُہ اوس اکھ شٲعر اکھ، دپان اوس، "ہے، گھر کے اندر جھوٹوں کی منڈی پڑی ہوئی ہے، گھر کے اندر جھوٹوں کی منڈی پڑی ہوئی ہے، مگر دروازے پر لکھا ہے سچ بولو۔" ییٚلہِ کُنہِ ریونیو ڈپارٹمنٹ کِس کُنہِ دفترس منٛز چھِنہ اژان أسۍ، تتہِ چھُ آسان نیٚبرٕ کنہِ لیکھِتھ، "رشوت دینا بھی حرام ہے، رشوت لینا بھی حرام ہے۔" پتہٕ ییٚلہِ اندر اژان، تتہِ ونان، "چپرٲسۍ، دِ سا چندٕ منٛز کینٛژھا۔" چپرٲسۍ تہِ آسان ونان، "دِ سا چندٕ منٛز کینٛژھا۔" تِم ونان، "نیٚبرٕ کِنۍ کیٛاہ دروازس لیکھِتھ؟ اپُز ونُن چھُ ییٚتہِ حرام، مگر أنٛدرٕ کنہِ کیٛاہ؟ جھوٹوں کا بازار پڑا ہوا ہے۔" کیٛاہ کران بیان محمد رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، "ان التجار هم الفاجر۔" تاجر چھُ فاجر، تاجر چھُ فاجر، تاجر چھُ فاجر، اے مسلمانو۔ ووٚتھ اکھ صحابی، دوٚپُن، "یا رسول اللہ صلی اللہ علیہ وسلم، الم یحل اللہ البیع؟ کیا تجارت کوٚر نہ حلال پروردگارن یا رسول اللہ صلی اللہ علیہ وسلم؟" فرموس، اہن، تجارت چھُ حلال، مگر ژےٚ چھُ پتہٕ فٲجر کم۔ فإنهم يقولون فيكذبون ويحلفون ويأثمون۔ تاجر گٔے تِم فاجر، یِم اپُز قسم چھِ کران، یِم اپُز قسم کٔرۍ کٔرۍ چھِ پنُن تجارت کٕنان۔ اللہ۔ سٲنِس تجارتس ڈاؤن گریڈ گژھنس چھُ اکھ وجہ یہِ تہِ، مسلمانو سٲری کیٛاہ چھِ دپان، ہے نہ حظ، تجارت چھُنہٕ سیوٚد پکان، بزنس ہسا چھُ ختم۔ وجہ کیٛاہ؟ تتھ چھُ وجوہات چھِ واریاہ، اکنامک کنڈیشنز چھِ واریاہ، ایکسٹرنل فیکٹرز گٔے الگ، انٹرنل فیکٹرز گٔے الگ، مگر اکھ وجہ چھُ یہِ تہِ، اپُز روٗد سٲنِس کارٕبارس منٛز، اے مسلمان۔ سٲری نہٕ کینٛہہ، بہٕ چھُس نہٕ ونان سٲری چھِ اپزِ، الا ماشاء اللہ۔ اور یُس نہٕ مذاقس منٛز تہِ آسہِ اپُز ونان، جنتٕچ بشارت چھُس محمد رسول اللہ صلی اللہ علیہ وسلم دِوان۔ اور سُہ صاحب کیٛاہ دِی جواب یُس رۄپس تھایہِ اپُز لٲگِتھ؟ اکھ گوٚو انسان چھُ مذاقس منٛز اپُز ونان، ییٚتیُک رۄپس اپُز لٲگِتھ، یُس رۄبہٕ سٕنٛدِس معاملس منٛز آسہِ اپُز ونان، تُہُنٛد حال کیٛاہ؟ یُس نبی علیہ الصلوۃ والسلام سٕنٛدِس معاملس منٛز آسہِ اپُز ونان، تُہُنٛد حال کیٛاہ؟ بلا تحقیق، یہِ چھُ حدیث، سُہ نہٕ آسانٕے۔ سُہ آسان کٔمۍ تام گۄنماتن ووٚنمُت، سُہ آسان کتھ تام کہاوت۔ یہِ چھُ حدیث مبارک، مبارک چھُ سۭتۍ انان، یہِ چھُ حدیث مبارک، تحقیق نہٕ کُنے۔ ضعیف روایت انان، یہِ چھُ حدیث۔ یُس اتھ معاملس منٛز تھایہِ اپُز لٲگِتھ، اس کا حال کیا ہوگا؟ یُس کٲنٛسہِ پٮ۪ٹھ اپُز تہمت لگایہِ، تُہُنٛد حال کیٛاہ آسہِ؟ بعضے چھِ کینٛہہ لُکھ تِم تہِ آسان، تِم چھِ لُکن اپُز خواب ونان، ہے، آز وُچھ مےٚ راتس یہِ خواب، تاکہِ لُکن ہُنٛد توجہ گوٚژھ اسے کُن مبذوٗز گژھُن، حالانکہ تٔمۍ چھُنہٕ آسان سُہ خواب وُچھمُت، تُہُنٛد حال کیٛاہ آسہِ؟ اپزِ نِش دِیِن اَسہِ نجات پروردگار۔ گۄڈٕنیُک شخص سُہ یُس حقس پٮ۪ٹھ اوس، حقس پٮ۪ٹھ آسنہٕ کہِ باوجوٗد لڑٲے چھُ أتھۍ نَسٕے ترٛاوان، لڑٲے چھُنہٕ کران کینٛہہ، جھگڑٕ چھُنہٕ کران کینٛہہ۔ نمبر دوٚیِم شخص سُہ یُس نہٕ مذاقس منٛز تہِ اوس اَپُز وَنان۔ نمبر ترٛیٚیِم شخص سُہ ییٚمِس بشارت چھُ دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، "أنا زعيم ببيت في أعلى الجنة لمن حسن خلقه۔" یِمن اخلاق بہتر، یِمن کردار بہتر، تٔمِس تہِ چھُ جنتٕچ ضمانت دِوان رسول اللہ صلی اللہ علیہ وسلم۔ کیُتھ اخلاق فرمووُکھ؟ اے میانیو یارو، إن في الجنة غرفا ترى ظهورها من بطونها وبطونها من ظهورها۔ ہو، جنتس منٛز حظ چھِ تِم محلات، جنتس منٛز حظ چھِ تِم سپیشل مکان آمٕتۍ بناونہٕ، یِمن نیٚبرٕ تہِ چھِ خوٗبصوٗرتی، یِمن أنٛدرٕ تہِ چھِ خوٗبصوٗرتی۔ وۄتھ اکھ شخصا، یہِ کمن خٲطرٕ یا رسول اللہ صلی اللہ علیہ وسلم؟ فرموس، لمن أطاب الكلام، یِم کلامس منٛز آسن نرم، وأطعمهم الطعام، یِم لُکن آسن کھیاوان، وبات قائما والناس نيام، یِم تمہِ ساتہٕ آسن قیام کران، یِم تمہِ ساتہٕ آسن رۄبس زارٕ پار کران، ییٚمہِ ساتہٕ عام لُکھ آسن آرام آسان ترٲوِتھ، یعنی راتس آسن نماز پران۔ کانٛہہ شخص آسہِ پانٛژھ وقت نماز پران، پتہٕ آسہِ نہٕ ہمساین سۭتۍ تہِ سیوٚدُے، پتہٕ آسہِ نہٕ لۄکٹٮ۪ن سۭتۍ تہِ سیوٚدُے، بڑٮ۪ن سۭتۍ تہِ سیوٚدُے، تہٕ لگٮ۪س کتھ؟ اخلاق، اخلاق بنٲیِو مسلمان۔ اوے موٗجوٗب ووٚتھ اکھ صحابی، دوٚپُن، مےٚ وَن حظ، یہِ رٕتۍ اخلاق کٕم گٔے یا رسول اللہ صلی اللہ علیہ وسلم؟ فرموس، صل من قطعك، تِمن سۭتۍ روٗزِ جوران، یِم ژےٚ سۭتۍ روزن ژٹان۔ یہِ گوٚو اخلاق۔ یُس ژےٚ سۭتۍ رشتہٕ ژٹہِ، ژےٚ کیٛاہ چھُے کرُن؟ ژےٚ چھُے واٹُن، آپ کو جوڑنا ہے۔ بیٚیہِ، وأعط من حرمك، یُس ژےٚ روٗدٕے اِنکار کران، ژٕ روٗزٮ۪س اقرار کران۔ یعنی ییٚمۍ ژٕ محروٗم تھوونکھ، مگر ژٕ کٔرۍ زِ تٔمِس عطا۔ یعنی ژےٚ منٛگیوتھ کٲنٛسہِ کینٛہہ، تٔمۍ دیُتنَے نہٕ، مگر ییٚلہِ تٔمۍ موٚنگُے، ژٕ روٗزٮ۪س دِوان۔ ترٛیٚیِم، واعف عمن ظلمك، یُس ژےٚ ظُلُم روٗدُے کران، تٔمِس روٗزِ معاف کران۔ بیٚیہِ، وأحسن من أساء إليك، یُس ژےٚ سۭتۍ بُرٕ سلوٗک روٗد کران، تٔمِس سۭتۍ روٗزِ رُت سلوٗک کران۔ اور پریکٹیکل دِوان ہٲیِتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یتھ ربن کوٚرنس بیان، إنك لعلى خلق عظيم، ژٕ حظ اعلیٰ کردارُک مٲلِک یا رسول اللہ صلی اللہ علیہ وسلم۔ کیُتھ کردار؟ صحیح بخاریس اندر روایت، ابو داؤدس اندر روایت، نسائیس اندر روایت۔ آو اکھ شخصا زٕ اوٗنٹ ہٮ۪تھ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژادرِ مبارک شانہ مبارکن پٮ۪ٹھ رسول اللہ صلی اللہ علیہ وسلم۔ یہِ شخص چھُ ژادرِ مبارکس لمان، امہِ پتہٕ چھُ سوال کران رسول اللہ صلی اللہ علیہ وسلم، مےٚ دِیِو نمن دۄن اوٗنٹن پٮ۪ٹھ مال، یہِ مال نہ چھُ چون، نہ چھُ چٲنِس والدٕ سُنٛد یا رسول اللہ صلی اللہ علیہ وسلم۔ طریٖقہٕ وٕچھِو، ژادرِ مبارکس لوٚمُن، پتہٕ کُس کلام کوٚرُن؟ مےٚ دِ نۄمن دۄن اوٗنٹن پٮ۪ٹھ مال، یہِ مال نہ چھُ چون، نہ چھُ چٲنِس مٲلۍ سُنٛد، اے محمد صلی اللہ علیہ۔ اللہ اکبر۔ کینٛہہ پٔہر گٔژھِتھ أمِس چھُ جواب دِوان محمد عربی صلی اللہ علیہ۔ یُتھ ژےٚ مےٚ سۭتۍ سلوٗک کوٚرُتھ، امیُک قصاص چھُے دیُن، امیُک بدلہٕ ہیٚیہِ رسول کریم صلی اللہ علیہ۔ دوٚپُن، بہٕ نہ حض ہٮ۪کَے بدلہٕ دِتھ۔ نبی چھُس بیان کران، بہٕ ہٮ۪مَے بدلہٕ۔ بہٕ نہ حض ہٮ۪کَے بدلہٕ دِتھ۔ نبی چھُس بیان کران، بہٕ دِمَے، بہٕ ہٮ۪مَے بدلہٕ۔ بہٕ نہ حض ہٮ۪کَے بدلہٕ دِتھ۔ کیٛازِ؟ ژےٚ چھِ حض پتہ کیٛازِ؟ لأنک لا تکافی بالسیئة السیئة۔ مےٚ چھَنہ پتہ ژٕ کتہِ حض چھُکھ بُرٲیی بُرٲیی سۭتۍ جواب دِوان یا رسول اللہ صلی اللہ علیہ وسلم۔ مسکراہٹ کٔرٕس جناب محمد رسول اللہ۔ صحابہ، ییٚمۍ سٕنٛدۍ یِم اوٗنٹ کٔرِوُکھ فُلی لوڈڈ، فُل کٔرِوُس لوڈ۔ أکِس پٮ۪ٹھ آو جو تھاونہٕ، بیٚیِس پٮ۪ٹھ آیہِ کھٔزٕر تھاونہٕ اور یہِ صاحب آو روانہٕ۔ چھِ کردار، چھِ اخلاق، چھِ اخلاق۔ انک لعلی خلق عظیم۔ اور أتھۍ کردارس اوس پتہٕ مشتاق کشمیری علیہ رحمت تعریف کران۔ وٕچھ کیٛاہ اوس ونان؟ دَپان، تِم چھِ قرآنس شرح، قرآن وٮ۪ژھناوان تِمن۔ عائشہ، کیُتھ کردار رسول رحمتس صلی اللہ علیہ وسلم۔ سۄ کران بیان، دپان قرآن، یعنی قرآن چھُ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم چھِ قرآن شرح، قرآن وٮ۪ژھناوان تِمن۔ حسنِ تقدیرٕچ کتابا رحمت للعالمین۔ حسنِ تقدیرٕچ کتابا رحمت للعالمین۔ ہے، باقی پیغمبر یِم ٲسۍ، تِہُنٛد کیٛاہ اوس تیٚلہِ مقصد؟ آدمس چھُنا مقام، ابراہیم صٲبس چھُنا مقام، موسیٰ صٲبس چھُنا مقام؟ تِمو ییٖژاہ قربٲنی دِژ۔ انبیاء سٲری چھِ تارک نبوت کِس نبس۔ او، یُس یہِ نبوتُک آسمان چھُ، یِم تمام انبیاء چھِ امہِ آسمانٕکۍ تارک، تمامن پنُن مقام۔ انبیاء سٲری چھِ تارک نبوت کِس نبس، مگر تارکن منٛز ماہتابا رحمت للعالمین۔ تارکن منٛز ماہتابا رحمت للعالمین۔ کِژھ رحمت؟ بدر کِس موقعس پٮ۪ٹھ پھُٹمُت تیٖر اتھس کٮ۪تھ رسول رحمت صلی اللہ علیہ وسلم۔ صحابہٕ صٲبن صف کرناون رسول اللہ صلی اللہ علیہ وسلم۔ تیٖرٕچ اکھ زیٖر لٔج سواد رضی اللہ تعالیٰ عنہس۔ سواد لوٚگ سوال کرنہِ، دوٚپُن، مےٚ حض لگرووُتھ یا رسول اللہ صلی اللہ علیہ وسلم۔ بدر حض گوٚو پتہٕ، مجھے جنگ سے پہلے بدلہ چاہیے یا رسول اللہ صلی اللہ علیہ وسلم۔ سوال گوٚژھ کرُن یورٕ محمد رسول اللہ صلی اللہ علیہ وسلم، ہے سواد، وۄنۍ چھُیا وُنی یہِ بدلہٕ ضروٗرت؟ بیٚیہِ وَن تہٕ ژےٚ کِتھ کٔنۍ لوٚگُے؟ گواہ چھُیا کانٛہہ، ثبوٗت چھُیا؟ نہ، یہِ نہٕ سوالٕے۔ شانَے مُبارکو پٮ۪ٹھ چھُ لباسِ مُبارک تھوٚد تُلان محمد رسول اللہ صلی اللہ علیہ وسلم۔ لباسِ مُبارک تھوٚد تُلان رسول اللہ صلی اللہ علیہ وسلم۔ سواد وال سا پنُن نکھٕ، سواد ہسا پنُن بدلہٕ، سواد آو دوان دوان جسمِ مُبارکس سۭتۍ چھُ پنُن رویہِ مُبارک لاگان۔ سواد کمہِ چیٖزن کوٚرنکھ آماد؟ دوٚپُن، واریاہ کال ووتُم اتھ چیٖزس یہِ موقعہٕ ژھاران، مگر از میلیوم یہِ موقعہٕ۔ حالت چھو تۄہہِ پتہٕے، جنگ حض چلان، بدر حض چلان، خبر زندگی کرِ ما وفا یا رسول اللہ صلی اللہ علیہ۔ مےٚ حض اوس زندگی منٛز یہِ تمنا، چٲنِس جسمِ مبارکس سۭتۍ گوٚژھُس پنُن رویہِ مبارک لاگُن، پنُن جسمِ مبارک لاگُن، یا رسول اللہ صلی اللہ علیہ وسلم۔ اخلاقِ مبارک، اخلاقِ مبارک چھُ کیٛاہ؟ کردارِ مبارک چھُ کیٛاہ؟ ییٚمہِ ساتہٕ بدرس پٮ۪ٹھ 70 کفار گٔے ہلاک اور 70 آیہِ قید کرنہٕ، سیرتٕچ کتاب کٔرِو تُہۍ مطالعہ، کانٛہہ تہِ کتاب، اور یہِ واقعہ چھُ موجود۔ عروہ بن زبیر کرن بیان رحمت اللہ علیہ، دپان ہے، ییٚمہِ ساتہٕ بدرس منٛز کفارن شکست میلے، پتہٕ ہسا ٲسۍ خانہ کعبہ کِس حطیمس منٛز زٕ مشرک پانہٕ ؤنۍ کتھٕ کران۔ أکِس اوس ناو عمیر بن وہب، بیٚیِس اوس ناو صفوان۔ عمیر بن وہبس اوسُکھ بدرٕ کٮ۪ن یِمو قٲدیو منٛز نیٚچوٗ قید کوٚرمُت۔ صفوانس تہِ ٲسِکھ پنٕنۍ رشتہٕ دار ہلاک کٔرمٕتۍ۔ پتہٕ ٲسۍ یِم دۄشوے خانہ کعبہ کِس حطیمس منٛز پانہٕ ؤنۍ کتھٕ کران۔ ہے، زندگی چھُنہٕ وۄنۍ مزٕ یِوان، سُہ سکوٗنٕے میلیو، سُہ قرارٕے میلیو، وۄنۍ کیٛاہ کرو؟ پتہٕ ونان یِہوٚے عمیر، دپان، اگر نہٕ مےٚ قرضُک بوج آسہِ ہا، اگر نہٕ مےٚ عیال آسہِ ہا، اگر نہٕ مےٚ شُرۍ آسہٕ ہن، بہٕ تُلہٕ ہا زہر آلوٗد تلوار، بہٕ گژھٕ ہا مدینہ، بہٕ واتناون شہادتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ او دیٖن نا چھُنہٕ تلوارو سۭتۍ، یہِ چھُنہٕ یِتھ پٲٹھۍ پکان۔ نہ، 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 یہِ چھُ اخلاق، اخلاق مُسلمان، کردار، چون طور طریٖقہٕ ژٕ کیٛاہ، چون وۄتھُن بِہُن۔ ییٚتہِ چھِ معاملاتن منٛز مُسلمان واریاہ پتھ، غٲر مُسلِم کھوژان معاملاتن منٛز، دپان، نہ، یہِ چھُم حق، یہِ چھُم نکھٕ والُن۔ مُسلمان چھُ دپان، ہے، وَلہٕ سا۔ عمیر بن وہب کیٛاہ ونان؟ اگر نہٕ مےٚ قرضُک بوج آسہِ ہا، اگر نہٕ مےٚ عیال آسہِ ہا، بہٕ تُلہٕ ہا تلوار، بہٕ واتناون شہادتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ صفوان چھُ جواب دِوان، دپان چھُس، ہے، بس یِژٕے چھے فکر، چون قرض وال بہٕ پانے نکھٕ، چون عیال پکناو بہٕ پانے، گژھ کر ژٕ یہِ کٲم، ژےٚ سۭتۍ چھُس بہٕ یہِ وعدٕ کران۔ اور عربس منٛز آز تہِ مُسلمانو یُس تہِ کُنہِ چیٖزُک عہد کرِ، تٔمۍ چھُ سُہ برابر کرُن۔ یہِ چھُ اَسہِ تہِ کرُن۔ یہِ چھُ، that is secondary، اَسہِ چھُ پتہٕ پنُن عہد مٔشِتھ گژھان، أسۍ چھِ پتہٕ عہد شکنی کران۔ تمہِ ساتہٕ کُفار اگر تِم کُنہِ چیٖزُک وعدٕ کرہن، سُہ وعدٕ اوس آسان برابر کرُن۔ یہِ اوس تِہُنٛد حال مُسلمان۔ صفوان کیٛاہ ونان؟ بہٕ کرٕ سورُے پانے، نیر کر سا ژٕ کٲم۔ تلوار کٔرٕن تیار، نٲلۍ ترٲوٕن، ووت مدینۃ المنورہ۔ مدینس منٛز پیٚیہِ نظر عمر رضی اللہ تعالیٰ عنہس۔ دوٚپُن، یہِ شخص چھُنہٕ آمُت صحیح نیت ہٮ۪تھ کینٛہہ، کیٛازِ تلوار چھِ نٲلۍ۔ تلوار چھِ نٲلۍ۔ صحابہ گٔژھِوٕ حٲضِر در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ نہ یہِ تکلیف واتناے، نہ یہِ شر پسند تکلیف واتناے۔ صحابہ گٔے جمع، انصار چھِ کھڑا، مہاجر چھِ کھڑا۔ یہِ صاحب ووت، حضرت عمیر بن وہب۔ اے عمیر، کیٛاہ دلیل؟ کمہِ چیٖز خٲطرٕ آوُکھ؟ عمیر بن وہب چھُ سلام کران، صباح بخیر۔ یِتھ کٔنۍ أسۍ آز چھِ وَنان اِنگلِش پٲٹھۍ، ہے، گُڈ مارنِنٛگ، چھُنہ اَسہِ تہِ عادت؟ أمۍ کوٚر یی۔ جواب چھُ دِوان رسول کریم صلی اللہ علیہ وسلم، اکرمنا اللہ بتحیۃ خیر من تحیتک یا عمیر۔ عمیر، یہِ سلام ژٕ اورٕ چھُکھ وَنان، اَسہِ چھُ اَمہِ کھۄتہٕ بہتر سلام سوٗزمُت ذاتِ ذوالجلالِ حضرت اللہ۔ دوٚپُن، مےٚ نہ حض چھَنہٕ پَتہٕے اے محمد صلی اللہ علیہ وسلم۔ فما جاء بک یا عمیر، عمیر، ژٕ کیٛاہ کرنہِ آکھ؟ دوٚپُن، کِہیٖنۍ نہ حض، مےٚ چھُنہٕ حض نیٚچوٗ، سُہ چھُنہٕ حض قیدس منٛز۔ مےٚ دوٚپ، بہٕ آوُس تُہنٛدے خٲطرٕ، مےٚ دوٚپ، سُہ ترٛٲوِن یَلہٕ اے محمد صلی اللہ علیہ۔ فرموس، عمیر، پوٚزُے وَن، کیٛاہ دلیل؟ کیٛاہ مقصد؟ ارادٕ کیٛاہ؟ دوٚپُن، نہ حض، یی حض، مےٚ حض پنُن نیٚچوٗ قیدس منٛز، یہِ چھُم یَلہٕ ترٛاوناوُن۔ فرموس، عمیر، تلوار کیٛازِ نٲلۍ؟ یہِ لوٚگ وَننہِ، أمۍ تُج تلوار، یہِ لوٚگ پتہٕ وَننہِ، أمۍ ووٚن عربی پٲٹھۍ، اَتھ گوٚژھ ہُہ گژھُن، اَتھ گوٚژھ یہِ گژھُن۔ گوٚو کٲشِر پٲٹھۍ وَنان، ہے، اَتھ گوٚو حظ ڈاکھ، اَتھ گوٚو حظ یہِ۔ أمۍ تہِ لوٚگ یہِ وَنُن، ہے، گوٚو حظ اَتھ تلوارِ یہِ تہٕ ہُہ، مےٚ نہ حظ چھُ اَتھ کِہیٖنۍ کَرُن، مےٚ حظ چھُ پَنُن نیٚچوٗ، مےٚ دوٚپ سُہ ترٛٲوِن یَلہٕ، اے محمد صلی اللہ علیہ وسلم۔ فرموس، عمیر، ارادٕ چھُے بدل، وَن۔ ٲسۍ وَنان حطیٖمس منٛز صفوان بن امیہ، بیٚیہِ اوسُکھ ژٕ، ییٚلہِ ژےٚ ووٚنتھس، آز چھُنہٕ مزے لگان، آز چھُنہٕ سکوٗنٕے، زندگی مۄکلیو مزے۔ پتہٕ ووٚنتھس، اگر نہٕ مےٚ قرضُک بوج آسہِ ہا، پتہٕ ووٚنتھس، اگر نہٕ مےٚ عیال آسہِ ہا، تٔمۍ دوٚپنَے، قرض گوٚو میانہِ ذِمہٕ، تٔمۍ ووٚننَے، عیال گوٚو میانہِ ذِمہٕ، ژٕ واتناوُن شہادتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ عمیر، یی چھا؟ دوٚپُن، اشہد انک رسول اللہ صلی اللہ علیہ۔ مےٚ حظ چھُ یقیٖن، أسۍ حظ روٗدۍ اِنکار کران، أسۍ حظ روٗدۍ جُٹھلاوان، چٲنِس پیغامس روٗدۍ مذاق کران۔ ژٕ اوسُکھ ونان رۄب چھُ فرماوان، مگر آز گوٚو مےٚ پوٗرٕ یقیٖن، پٔزی پٲٹھۍ چھُے ژےٚ رۄب فرماوان یا رسول اللہ۔ یہِ علم کتہِ حظ آو؟ یہِ غیبی علم کتہِ آو؟ یہِ کوٚرُے ژےٚ عطا ذاتِ ذوالجلال حضرت اللہ۔ تتہِ حظ ٲسۍ حطیٖمس منٛز بس أسی زٕ، بیٚیہِ نہ حظ اوس کٕہٕنۍ۔ مےٚ حظ واریاہ نۄقصان واتنومُت۔ وعدٕ چھُسے کران، بہٕ گژھٕ مکہ، بہٕ کرٕ مکس منٛز چٲنۍ دعوت، بہٕ ونہٕ مکس منٛز، بہٕ پرٕ مکس منٛز واز یا رسول اللہ صلی اللہ علیہ وسلم۔ پتہ ٲس رسول کریٖمس صلی اللہ علیہ وسلم، یہِ شخص کمہِ ارادٕ چھُ آمُت۔ اشارٕ کرہن عمر رضی اللہ تعالیٰ عنہ، عمر گردن تُلہِ حظ تھوٚد حضرت عمر رضی اللہ تعالیٰ۔ مگر اخلاق، کردار مسلمان۔ نبی کیٛاہ کران بیان صلی اللہ علیہ وسلم؟ بہٕ چھُس تٔمِس جنتٕچ ضمانت دِوان یُس حقس پٮ۪ٹھ اوس، حقس پٮ۪ٹھ آسنہٕ کہِ باوجوٗد جھگڑٕ چھُنہٕ کران کِہیٖنۍ۔ بہٕ چھُس تٔمِس جنتٕچ ضمانت دِوان یُس نہٕ مذاقس منٛز تہِ آسہِ اَپُز وَنان۔ بہٕ چھُس تٔمِس جنتٕچ ضمانت دِوان ییٚمِس رٕتۍ اخلاق آسن۔ یِم ترٛیٚشوَے نعمتہٕ گژھن یَتھ جماعتس عطا۔ وآخر دعوانا أن الحمد لله رب العالمين.